آ، تَتھ باغس دِژ مےٚ نظر، تَتھ ہے دِژ مےٚ نظر۔ نا، خاص نا چھُس نہٕ یوٗتاہ ژٕ وَنان چھُکھ، ہۄتھ دوٚپُتھ 100 پیٹہِ چھِ، تَتھ نَے چھی، تَتھ چھِ پیٹہِ ژور آسن تَتھ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ ٹھیٖک ہو عمران؟ اَوَے، اَوَے، اَوَے۔ اَکھ مِنٹ۔ وَلہٕ بہٕ دِمے نظر، ییٚکیٛاہ بہٕ توٗرۍ درٛاوُس، تٔتھۍ أکِس منٛز درٛاوُس، اَوا درٛاوُس۔ اَدٕ سا تُل۔ نہ۔ حظ فونہ وونہ، ہاں۔ وَن ہتا، وٕچھ مےٚ، ٹھیٖک چھُکھ؟ کیٛاہ ہو؟ صحت چھُ ٹھیٖک؟ گَرِ تہِ ژھانٛڈے مےٚ، تَتہِ اوسُکھ۔ تہٕ بہٕ چھُس نہٕ آسان وۄنۍ، ژےٚ پَیی چھِ، بہٕ چھُس بِزی آسان۔ تہٕ پریشٲنی یا۔ کیٛاہ ہو؟ کارٕ وارٕ پانہٕ کٔرِتھ، زٕ ژور کار چھُکھ آز کران، دَن چھُکھ کماوان لالہ، کیٛاہ وَنان؟ مگر بہٕ وَنَے ژےٚ کار کَرِ کھا؟ کیٛاہ کار؟ کار وَن۔ مگر یَتھ منٛز پونٛسہٕ آسہِ لَگیو۔ پونٛسہٕ؟ ژےٚ بَنی یِم پونٛسہٕ، بہٕ وَنہٕ کیٛاہ کار۔ چلو وَن۔ چلو بھائی، دیکھو اب میں کیا کرتا ہوں۔ جہاز أنۍ کھا؟ جہاز، جہاز، جہاز۔ نو، کرُن کیٛاہ؟ تَتھ کیٛاہ اَڈٕ چھُے بَناوُن جہاز، بیٚیہِ تھاوَکھ ڈیور، وۄتھکھ تہٕ نیرَکھ۔ تَتھ کیٛاہ جہاز چھُ، مگر اَکھ چیٖز چھُے۔ کیٛاہ چھُس؟ اَکھ چیٖز چھُے۔ کیٛاہ وَن؟ نو وَن، بہٕ کرنہٕ خٲطرٕ تیار چھُس۔ زٔمیٖن چھُیا؟ آ، زٔمیٖن حظ چھِ زٕ ترٛےٚ ترٛکھ۔ سُہ چھُے کٕنُن، سُہ چھُے۔ اَدٕ وٕچھ، سُہ چھُے کٕنُن۔ اَدٕ وٕچھ کار، وٕچھ، ییٚلہِ ژےٚ کارَس منٛز چھُے وَسُن، تیٚلہِ گوٚو وَسُن۔ کارَس منٛز، اَتہِ گژھِ تَن گاٹَے۔ مےٚ چھُ وٕنکیٚس وَنُن باپٲرۍ، کیٛاہ چھُ وَنُن؟ مےٚ چھُنہٕ کِہیٖنۍ، مےٚ چھُ بہٕ چھُس مطلب سیٚٹھۍ پھَلَن پٮ۪ٹھ پَلَن وٕنکیٚس، مےٚ چھُنہٕ گَرِ واے تہِ، پوٚز وۄنۍ، وۄنۍ تہِ پانہٕ۔ پانہٕ جایہِ کَرِ تُہۍ کَتھ۔ مگر لُکھ چھِ وَنان باپٲرۍ۔ کیٛاہ چھِ وَنان؟ مےٚ ژھُن سورُے کٕنِتھ۔ مےٚ چھُ مکان تہِ وٕنکیٚس، مطلب، ژےٚ تہِ وٕنکیٚس گِروی۔ مگر باپٲرۍ چھُس، عزت چھُ۔ تَلا، یِم فضوٗل بکواس چھُ کران۔ اَصٕل پَہَن۔ بیٛاکھ، اچھا، بیٛاکھ کار چھُے۔ وَن کیٛاہ، کُس، کُس؟ ریل اَنہِ کھا؟ ٹرین۔ پَتہٕ تَتھ کیٛاہ کَرُن؟ ٹرین، تَتھ کیٛاہ پَٹرِ لَگہِ رۄپیَس 10,000، ڈرایور چھُے تھاوُن، مگر مکان چھُے گَرِ۔ مگر تہٕ پٔتمہِ لَٹہِ ژور، یورٕ چاے چیٚنہِ آیَکھ۔ 4 لَچھ حظ؟ سُہ چھُے کٕنُن۔ سُہ چھُے کٕنُن، اَدٕ سُہ چھُے کٕنُن۔ ییٚلہِ کارَس منٛز ووت، تیٚلہِ ووت۔ اَتہِ چھُ ہٮ۪کان مٔنٛزۍ گاٹہٕ تہِ گٔژھِتھ، اَتہِ چھُ وۄتھان تہِ اِنسان تہٕ بیٚہوان تہِ اِنسان۔ اَتہِ چھُ کاربار۔ تہٕ مےٚ آسہِ وۄتھُن۔ اگر مےٚ آسہِ ہے یہِ سوٗنٛچمُت، بہٕ کَتہِ وۄتھٕ؟ وۄنۍ زَن چھُ مےٚ گَرِ واے تہِ، بہٕ چھُس وۄدُر سوال۔ مگر مےٚ کوٚر باپار، مےٚ ترٛٲے اَتھ منٛز پونٛسہٕ، پَتہٕ اورٕ آوا کینٛہہ نہٕ آوا۔ ژےٚ اگر کٲم چھے کَرٕنۍ۔ نو، وۄنۍ وَن اَصٕل پٲٹھۍ۔ اچھا، تیٚلہِ تھاو مےٚ پانَس، یہِ ژٕ چھُکھ کَران، بہٕ تہِ کَرٕ تی۔ بَلاے یہِ۔ اچھا، مےٚ سۭتۍ کَر کھا ژوٗنٛٹھۍ باپار۔ پارٹنرشِپ پٮ۪ٹھ تھاوَتھ نہٕ کینٛہہ۔ پارٹنرشِپ پٮ۪ٹھ چھِنہٕ مےٚ لَگے بَروسہٕ۔ کیٛازِ؟ مےٚ تھایے اَمہِ برونٛٹھ تہِ پارٹنرشِپ پٮ۪ٹھ، مےٚ کوٚرُکھ دھوکہٕ۔ نو، وۄنۍ یہِ پارٹنرشِپ پٮ۪ٹھ تِمو دوٚپ پَتہٕ، ہے، ژٕ کُس چھُکھ، ژٕ چھُکھ نہٕ کٕہٕنۍ۔ پارٹنرشِپ پٮ۪ٹھ نہٕ کٕہٕنۍ۔ البتہ موٚزوٗرۍ اگر ژٕ یہِ، بہٕ دِمے ژےٚ پَتہٕ لاسٹَس رۄپیَس 10، 20 ساس، یوٗتاہ پَتہٕ۔ اَدٕ بَس، بہٕ چھُس ریڈی، مگر ژےٚ سۭتۍ۔ ٹھیٖک، مگر مےٚ چھُ یہِ شرط اَکھ۔ کیٛاہ شرط؟ کَتھ کٔرۍ زِ نہٕ بٕتھِ کینٛہہ۔ وٕچھ، مےٚ چھِ گژھُن أکِس باغَس منٛز نظر دِنہِ۔ کَتھ کٔرۍ زِ نہٕ۔ باپٲرۍ کُس؟ ژٕ۔ ژےٚ کُس چھُے زیُٹھ؟ بہٕ۔ نہ، ژٕ۔ بہٕ۔ गजब बेइज्जती है। بہٕ۔ اچھا، ژٕ۔ کَتھ کٔرۍ زِ نہٕ کینٛہہ۔ بہٕ آسہٕ وَنان، یَتھ وۄنۍ یہِ لَگہِ یوٗتاہ، یہِ لَگہِ یوٗتاہ، کَتھ کٔرۍ زِ نہٕ۔ نہ، بہٕ نے کَرٕے کَتھ۔ کیٛاہ؟ آ، ژھۄپہٕ کٔرۍ زِ۔ بہٕ اَسہِ دِمو باغَس نظر، ژٕ گوٚکھ أزکہِ پَتھ کُنہِ ژےٚ چالوٗ تَنخواہ۔ أزکہِ پَتھ کُنُے، تُل۔ اَوا، أزکہِ پَتھ کُنُے چالوٗ تَنخواہ۔ پَکھ۔ کیٛاہ؟ ژےٚ مےٚ ختم کَرے، کیٛاہ گوٚو ژےٚ کوٚرُتھ؟ ژےٚ مےٚ وُچھتھٕے 5 مِنٹ، ژےٚ مےٚ ختم کَرے تار ژھٕنِتھ۔ یَتھ ہے گاٹہٕ گۄڈَے۔ گۄڈَے نہ، گاٹہٕ۔ ژٕ باوٕے نہ، وَلہٕ۔ نمبر 1س پٮ۪ٹھ گژھو أسۍ باپٲرۍ یِنۍ بلگیرین منٛز نمبر 1س پٮ۪ٹھ۔ ہتا یِمو نا، ژٕ وٕچھ مال چھُکھ نا وٕچھان۔ نمبر 1 باپٲرۍ گژھو أسۍ بَنٕنۍ، پَتہٕ گژھِ نہ باپٲرۍ صٲب۔ مگر ژےٚ گژھٮ۪کھ پیوٚن سیوٚد وۄنۍ۔ ہتا سیوٚد ہو، نَتہٕ کیٛاہ؟ وُل چھُ سا۔ نہ، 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 نہ۔ ہے، یہِ چھُ نوٚوُے بَلاے۔ کھور بہٕ پَتھ کُن وٕچھَس۔ یہِ چھُ نوٚوُے اِنسان، ژٕ چھُکھا اِنسان؟ اَدٕ کیٛاہ چھُس، اِنسان ہا چھُس۔ نہ، کَمہِ طریٖقہٕ چھُ اِنسان وَسان؟ کَمہِ طریٖقہٕ چھُ ژےٚ اِنسان وَسان؟ پوٚز وَن، کَمہِ طریٖقہٕ چھُ اِنسان وَسان؟ ژےٚ ما چھُے مٲلِس بلگیریا کٕنُن؟ نہ۔ ہتا، یہِ چھُے تٔمِس مول، أمِس چھِ مٲلِس بلگیریا، یہِ چھِ تٔمِس، تٔمِس دوٚپ، مےٚ چھُ اَکھ ایبنارمل پَنہِ۔ ہے، سُہ بلگیریا چھُ کُنی یَتھ۔ ہتا، بلگیریا ہا، یہِ چھُنہ بلگیریا، یہِ کیٛاہ؟ تٔمِس چھُ واز پَران، ہو۔ کر مٲلِس فون، کر مٲلِس کر فون۔ آرام جلدی، اَسہِ ہا گوٚو ژیر۔ شاہ أسۍ چھِ بٔڑۍ باپٲرۍ آز، نو، باپاریا۔ مٲلہ لۄکٕٹۍ باپٲرۍ آیہِ۔ تو عزت تھاو باورٕ، دَکہٕ مٲلِس۔ باپٲرۍ صٲب، اَسہِ یہِ پَتہٕ کٲم چھِ نا۔ اَوا، ژٕ کر کٲم۔ ژٕ اَن ترٛیش بوتل ہۄ۔ مان نیر، مان نیر۔ نیر ترٛیش بوتل، ترٛیش بوتل نیر۔ مٲلۍ سُنٛد نوکر آسان، ترٛیش بوتل اَنان۔ गजब बेइज्जती है। اَنان۔ اچھا، تھاو، تھاو۔ تہٕ یہِ کیٛازِ وٕچھان ہاو، ییٚمۍ کیٛازِ لٲگۍ کار، یہِ کۄس بلاے؟ تہٕ مے ٲرکھ ووت، یہِ بلاے کیٛازِ وٕچھان ہاو، یہِ کۄس شال مے ٲرکھ ووت؟ یہِ أمۍ سُنٛد مول یا جلدی بلاے گژھِ، یہِ چھُ وٕچھان۔ نیر، کر کٲم، نیر۔ دِ ژٕ اَپٲرۍ نظر، بہٕ دِمے اَپٲرۍ۔ یُس یہِ ژوٗنٛٹھ چھُ، یہِ چھُ لۄکُٹ، یہِ چھُ اَمی حِساب آسان پَتہٕ ریٹ کَرٕنۍ۔ ژےٚ ترِ سَمٕجھ، یُس نہٕ بِدعت کَرِ۔ یہِ ژولا مے مٔتھٕر، ژےٚ لَگہِ یہِ شال۔ تو یہِ، یِتھ کٔنۍ وٕچھ۔ تو یہِ چھُ شال کۄس تام۔ بہٕ کَرٕ أمۍ سٕنٛدِ مٲلۍ سٕے فون۔ تہٕ مٲلِس کَر فون تہٕ سُہ کۄس شال چھِ تھٲومٕژ۔ ہیلو۔ غلام محمد، أسۍ چھِ تُہٕنٛدِس باغَس منٛز، أسۍ چھِ، یہِ نفر چھُوا تۄہہِ ییٚتی تھوٚومُت؟ یہِ واتنٲیِو أسۍ۔ یہِ توٗرۍ یِوان، یور أسۍ یِوان چھِ۔ جلدی ؤلِو، مےٚ چھُ پِشابٕے یوت پَران، یہِ چھُ وٕچھان وُلٹہٕ پٲٹھۍ ختمٕے کٔرِتھ، یہِ چھُ شَل کۄس تام۔ ہے، جلدی یِیِو، جلدی۔ اَسہِ گوٚو گۄڈٕنیُکُے کار فیل۔ مےٚ باسان، یہِ کۄس شَل چھِ؟ اچھا، اچھا، اچھا۔ السلام علیکم۔ وعلیکم السلام۔ ہے غلام نبی، ہے ٹھیٖک چھُوا، اَصٕل پٲٹھۍ چھُوا؟ شُکُر، شُکُر۔ ہے صحت چھا ٹھیٖک؟ شُکُر الحمدللہ۔ فِٹ چھُکھا؟ شُکُر، شُکُر۔ یہِ کۄس شَلہ ٲسٕتھ ژےٚ تھٲومٕژ ییٚتہِ؟ ہے، أمۍ سۭتۍ پریشان گٔے۔ ہے، یہِ چھُے مےٚ بِچارٕ ییٚتہِ نہ اوٚنمُت کِراے، چھِ رٲچھا پٲچھا تھاوان۔ اچھا، رٲچھ کران۔ اہن حظ، آ۔ یہِ وَن تہٕ بلغیریا ژوٗنٛٹھۍ کۭتیاہ چھِی ژےٚ؟ ژوٗنٛٹھۍ چھِ واریاہ، تُہۍ کٔرِو وۄنۍ، تُہۍ دِیِو نظر پانے، ییٚلہِ برابردی یی۔ سو بہٕ وَنے ژےٚ اکھ چیٖز کٲم نہ، یہِ آز گوٚو مارکیٹ ڈاوُن، یہِ بلغیریا چھُنہ، یہِ چھُکھ نیوٗلٕے وٲلِتھ نہ، آز گوٚو بُتھِ مارکیٹ ڈاوُن۔ اہن حظ، تے چھُ پوٚز۔ وۄنۍ چھُ بیٛاکھ چیٖز، اَتھ چھُ کرٛیٹ حِساب أسۍ نِوان۔ اَکی کَتھِ رۄپیَس 300 چھِ کرٛیٹَس۔ ہے نسا، ہے سُے گوٚو کَم۔ نسا، اَتھ نہ یی ژےٚ کُنہِ، یہِ چھُ دَپان 300۔ یار، مےٚ ہردٕ پٮ۪ٹھ وۄنۍ ییٚتہِ دَوا کَران، مےٚ 50,000 دَوہٕے۔ نسا، نہ، اَتھ گژھِ نہٕ اَمہِ کھۄتہٕ۔ تھپھ ہسا، ہے، بہٕ تہِ ہسا کَرٕ کَتھ۔ وۄنۍ یہِ وۄنۍ ٹھیٖک چھُ منظوٗر، یہِ چھُ مےٚ۔ ہے، ژےٚ تہِ لٔجی محنت۔ اہن حظ۔ چلو، 320 رۄپیہِ گٔیے۔ کر سا عٲش۔ 320۔ چلو، وۄنۍ ووٚن یِم 320 تہٕ 320 بیٚیہِ گٔے۔ 10 رۄپیہِ باپٲرۍ سٕنٛز تہٕ 330۔ چلو، ٹھیٖک چھُ۔ ٹھیٖک چھُ، 330۔ 340۔ أمۍ مون، أمۍ مون۔ 450۔ ہتو، یہِ گوٚو موٚتمُے۔ 550۔ ہتو۔ ختم۔ باے باے، ٹاٹا، گُڈ باے، گیا۔ أمۍ مون۔ رُک سا، ہے، رُک سا، رُک سا، 550 گٔے فاینل، وَل سا، أسۍ 600۔ مال۔ ہتو، أمۍ مون۔ ہتو، أمۍ مون۔ 700۔ ہتو، أمۍ مانے۔ ہتو، کَتھ بوز، ہے، ہے، کَتھ بوز، کَتھ بوز، کَتھ بوز۔ ہے، یہِ نہ سا چھُے باپٲرۍ، یہِ اوٚن مےٚ ہیوٚتُے تُلِتھ۔ کیٛاہ چھُو کَران أمِس سۭتۍ کار ژٕ؟ أمۍ کٔر ریٹ، مےٚ دوٚپ، یِہوٚے چھُ کِہیٖنۍ نہٕ، باپٲرۍ۔ بہٕ یِمَے آتھوارِ دۄہ، تَمی ساتہٕ وٕچھو۔ ژھۄپہٕ کَر تو، ہو، آتھوارِ دۄہ یِمو أسۍ۔ چلو، ٹھیٖک۔ وَلہٕ۔ 700۔ ہتو پَکھ۔ 700۔ ہتو پَکھ۔ ژٕ وَن مےٚ باپٲرۍ کُس؟ تہٕ مےٚ دوٚپ، ژٕے چھُکھ باپٲرۍ۔ تیٚلہِ کیٛازِ کوٚر ژےٚ اَتٮ۪ن یہِ کَتھ؟ مےٚ تَر سَمجھی۔ ہتا مےٚ دوٚپ، بہٕ تہِ دِمہٕ کرٛٮ۪کھا۔ مےٚ دوٚپ، بہٕ تہِ بَنہٕ باپٲرۍ۔ ہتو پَتہٕ چھُ یہِ آسان، ژےٚ چھےٚ نہٕ پَے یَتھ ژوٗنٛٹھِس ما بُتھِ مارکیٹ، ژٕ چھُکھ دَپان أمِس 330، أمۍ، یہِ گٔیے 373 پٮ۪ٹھ مُطمعیٖن۔ ژٕ چھُکھ دَپان 330، 340، نہ، ژےٚ بہٕ پاگل کوٚرُتھ۔ محنتٕے لاگان ژےٚ۔ نہ، محنت چھِ ژےٚ، أسۍ چھِ باپٲرۍ، أسۍ کیٛاہ زینو پَتہٕ؟ اَسہِ چھُنہ زینُن۔ زینُن چھُنہ کَم، بہٕ سونٛچہٕ نہ اَتھ پَتہٕ۔ ہو، ژٕ کُس باپٲرۍ چھُکھ؟ ژٕ کَس، بہٕ ہٮ۪مہٕ ساسہِ 1500 ہٮ۪مہٕ بہٕ پیٖٹ۔ ژٕ کُس باپٲرۍ چھُکھ؟ نہ، دِ کٔمِس؟ ہتا دِمہٕ یہِ تہِ چاہے۔ مگر درٛاوُکھ بے وفا، اَصلی ساس درٛاوُکھ بے وفا۔ بے وفا۔ بہٕ ہٮ۪مہٕ ساسہِ پیٖٹ 1500 ہٮ۪مہٕ۔ ہتا بہٕ تہِ وٕچھ ژےٚ کُس رَٹی 1500 تہِ پیٖٹ۔ ژٕ کیٛاہ وَنان مےٚ دٔنٛدٕر؟ ژٕ وۄنۍ اوٚنُکھ مےٚ مطلب پانَس سۭتۍ تہٕ کَرے مےٚ ہمدردی، ژےٚ دوٚپُتھ مےٚ دِ کَتھ۔ ہمدردی، یِمَن نا بِچارٮ۪ن محنت لَگان۔ نہ، سونٛچ گژھان گٔژھتن گاٹہٕ، اَسہِ کیٛاہ؟ ژٕ دِکھا گاٹہٕ؟ دوٚپ گٔژھِنۍ ییٚلہِ گژھِ تہٕ وۄنۍ یِمن فٲیدٕ یی سُہ۔ مطلب ژٕ یِکھ مےٚ برونٛٹھ وۄنۍ، بہٕ چھُس باپٲرۍ ییٚتہِ گامَس منٛز اَکُے، وۄنۍ یِکھا ژٕ مےٚ پٔتۍ؟ ہتا ژےٚ تہِ وَنی باپٲرۍ، مےٚ تہِ وَنن، دِمو دۄن ترٛکَن ٹاس، اَتھ کیٛاہ باپٲرۍ گژھِ وَنٕنۍ؟ رٔٹِو بِچٲرۍ، ژےٚ ہی باپٲرۍ وٕچھ، مےٚ چھِنَے وٕچھمٕتۍ ژےٚ ہی باپٲرۍ، نیرٕ۔ وۄنۍ بَنیو وٕچھ زِ کار، 1500 یِم ژوٗنٛٹھۍ، ساسہِ، پَتہٕ گژھِ تَن گاٹَے۔ تھٔز دیان، برونٛٹھ دِمَے نہٕ گژھنہٕ۔ السلام علیکم، بیٚنہِ جِگر چھا ٹھیٖک؟ ہے، بہٕ چھُسا بیٚنہِ؟ گوٚوُے کیٛاہ؟ بٔے مٔہنیوٗ چھُس۔ وعلیکم السلام۔ ہے نسا، مےٚ دوٚپ یَتھ بلغیریا چھیا کینٛہہ ژوٗنٛٹھۍ، بلغیریا ژوٗنٛٹھۍ ٲسۍ ہیٚنۍ۔ نسا، مےٚ چھُ بیٚیِس باپٲرِس تہِ فون کوٚرمُت، اگر سُہ آو تہٕ ژٕ اوس دَپان کیٛاہ تام بہٕ دِمہٕ ریٹ اَصلٕے پَہَن، اگر سُہ آو تہٕ کیٚنٛہہ چھُنہٕ پَرواے۔ ہے، وَلہٕ سا، ییٚلہِ تٔمِس تہِ یی برابردی، ہے، یہِ چھُ برابردی، اگر ژٕ أمِس دِکھ رۄپیہِ 10 زیادَے تہٕ کیٚنٛہہ چھُنہٕ پَرواے۔ نسا، وۄنۍ پرٛارو تٔمِس۔ ہے، کھےٚ سا آو باپٲرۍ، باپٲرۍ آو، باپٲرۍ آو بیٛاکھ۔ ہے، یِن سا، یِن سا۔ چیٹنگ، چیٹنگ، چیٹنگ کرتا ہے تو۔ تہٕ ژٕ ووتکھا یور تہِ؟ تو پتہ چھُسی۔ او، ژےٚ دِمے بہٕ ژوٗنٛٹھۍ ہن، ژٕ ما چھُکھ ڈوٚلمُت باورٕ ما چھُکھ گوٚمُت، ژٕ تھاو دیان۔ تہٕ مےٚ زن پیٚیہِ 10,000 تہِ پیٖٹۍ، بہٕ ترٛاوٕ تَتھ۔ 300 کَرُس سا میٛٲنۍ۔ ہے، کم۔ 500، 500۔ 510۔ 700۔ 710۔ 1000۔ کَرُس سا 10 رۄپیَن کھالَس بیٚیہِ۔ 1500۔ 2000۔ 2500۔ 3000۔ 5000۔ أمۍ سۭتۍ دِ سا۔ ختم۔ باے باے، ٹاٹا، گُڈ باے، گیا۔ دِ سا أمۍ سۭتۍ، مےٚ نہ چھِ برابردی۔ اَوا، اَوا، دِ أمِس۔ مگر ژےٚ ہارنووُتھ یہِ باپٲرۍ نا، شل چھکھ ژٕ تہِ۔ ہے، بہٕ کیٛاہ مانس؟ مگر مےٚ باسان، تۄہہِ چھُو کیٛاہ تام ٹگ برونٛٹھ پٮ۪ٹھَے۔ ہے نہ سا، یہِ چھُ مےٚ بوے لگان۔ نہ، مےٚ درٛاو فٲیدٕ، مےٚ کیٛاہ، مےٚ گٔے ساسہِ پیٖٹۍ، 2000 کٔرتھو۔ تو مےٚ چھُ فٲیدٕ۔ 2500، ژےٚ چھُے نہٕ وۄنۍ یادٕے۔ پگاہ دَپٮ۪کھ، کوٚرُتھ ٹَپلہٕ پونٛسَن منٛز۔ اَوا، اَوا۔ دِلشس ما چھِ کینٛہہ؟ دِلشس، یِمن وۄنۍ نیٖلہٕ، یِمن وۄنۍ ٹایمٕے چھُ وُنہِ۔ ہے، وال سا۔ نہ، یِمے نیٖلہٕ، یِم کوٚت نِکھ؟ ہے، وال سا نیٖلی۔ کنچی ونچی؟ ہے، ژےٚ کَتھ کِژھ چھے کنچی؟ کنچی بغٲرٕے آسان۔ 2000 دِمے مگر پیٖٹۍ۔ ہتو مےٚ کھادِ کھٔژ راتھ، تیٚلہِ ژھٕن پگہٕے وٲلِتھ۔ ہتو ژھٕن پگہٕے وٲلِتھ۔ ہو؟ کنچی ونچی۔ ژٕنن ژیر ما چھِ کینٛہہ؟ ژیر ویر چھِ نا تِم گۄڈٕ دلۍ وۄڈٕ دلۍ، تِم ما چھِ کینٛہہ؟ اَوا، اَوا۔ تِم تہِ، مگر رلہٕ مِلہٕ بٔرۍزٮ۪س۔ یہِ نہٕ دِلشسٕے یوت بَرٮ۪کھ، رلہٕ مِلہٕ گژھِ آسُن، مگر پیٖٹۍ گژھِ دٔگِتھ آسٕنۍ، ٹھیٖک چھا؟ ژٕ ما چھُکھ وَنہٕ پَنُن ووٚتھمُت؟ مےٚ چھُ ژےٚ منٛز گوٚوُس بہٕ حٲران۔ بہٕ آوُس امریکہ پٮ۪ٹھ۔ پونٛسہٕ چھِم نہٕ زیادٕ، اَوَے۔ مگر ژٕ چھَکھ، وَلہٕ وۄنۍ بَلاے تہِ، وۄنۍ ہے، مےٚ درٛاو یوٗتاہ ٹایمٕے ژٕ وَن ژھۄٹٮ۪ن الفاظن منٛز، دیُن چھُ یہِ باغ وٕنکٮ۪ن۔ اَوَے نہ، دوٚپُن نہٕ یی، ووٚنُے نہٕ۔ وۄنۍ؟ اچھا، وۄنۍ کر ژٕ کٲم اکھ۔ اچھا۔ بہٕ یِمے پتہٕ تپٲری نا، بیٚیہِ دِمے بہٕ ساے واے۔ نہ، ساے دِ۔ مےٚ چھِ ATMس منٛز پونٛسہٕ۔ اچھا۔ وۄنۍ دِ رۄپیہِ 100 نا، بہٕ گژھٕ گرٕ تام۔ تامَتھ۔ کِرایو؟ اَوَے۔ چھُے نہٕ کِہیٖنۍ۔ مگر ژےٚ باسیوکھ مےٚ یَتھ بٕتھِ تَل۔ ہَتو مےٚ چھِ 100 کرور بینکَس منٛز، گوٚوُے کیٛاہ ژےٚ؟ نہ، ژےٚ بٕتھِ تَلے باسیو مےٚ بکواس۔ وَلہٕ دِ 10 تَن، باقیَن وٲتِن گاڈٕ ہَتَس۔ رَٹ۔ باپٲرۍ کیٛاہ چھُ بَنیومُت۔ چلو بھائی، دیکھو اب میں کیا کرتا ہوں۔ مون۔ 360۔ ہَتو مون ہے مےٚ مون۔ اچھا، تھاو وۄنۍ ژھٕنُس بَلاے۔ نہ، یہِ چھُ گژھان۔ ہَتو یہِ چھُ۔ یہِ چھُ غلام محمد۔ تۄہہِ چھا 330 چھُکھ حظ۔ اورٕ حظ یِوان چھُ۔